بس، امِچ کرو کُنہِ ساتہٕ وضاحت، مگر ٲخرس پٮ۪ٹھ ووٚنُن، ما الاحسان۔ مےٚ ووٚن حض، احسان گوٚو کیٛاہ؟ احسان فرماوان نبی رحمت، فرماوان جواب، اے میانہِ صحابہ، اے جبریل امین، اے سوال کرن والہِ سٲیِل، اے سوال کرن والہِ سٲیِل، احسان معنی گوٚو، ژٕ گژھکھ اتھ مقامس پٮ۪ٹھ آسُن کہِ ژٕ گژھن آسُن دُنیاہس منٛز روٗزِتھ، گژھی ژےٚ خۄدا نظرِ گژھُن۔ وۄنۍ اگر نہٕ ژےٚ یہِ ڈگری حٲصِل وُنہِ آسی، اگر نہٕ وُنہِ اتھ مقامس ووتمُت آسکھ، کم از کم گژھی یہِ یقیٖن آسُن، مےٚ چھُ خۄدا۔ اگر نہٕ ژٕ ہٮ۪کن خۄدا وٕچھِتھ، کم از کم گژھی یہِ لیول حٲصِل آسٕنۍ کہِ مےٚ چھُ پنُن خۄدا وٕچھان۔ ییٚمہِ ساتن بہٕ یہِ مٮ۪وٕ پننہِ پیٹہِ منٛز بران چھُس، ییٚمہِ ساتن بہٕ یہِ مٮ۪وٕ تولان چھُس، بہٕ چھُس دپان، شاید أمِس باپٲرِس دِمہٕ بہٕ دھوکہٕ، أمِس کسٹمرس دِمہٕ بہٕ دھوکہٕ، مگر دھوکہٕ نہ چھُکھ نہٕ ژٕ أمِس دِوان، دھوکہٕ چھُکھ ژٕ یژھان پننِس خۄدایس دیُن، کیازِ یُس خۄدا ژےٚ وٕچھان، دھوکہٕ نہ لگی تٔمِس خۄدایس تہِ کینٛہہ، کیازِ سُہ خۄدا چھُے علیم بذات الصدور، تٔمِس چھِ چانٮ۪ن تمام حالن پٮ۪ٹھ نظر۔ ٲخرس پٮ۪ٹھ ییٚلہِ وٕچھکھ ژٕ، ژٕ چھُکھ دھوکہٕ پننِس پانس دِوان، امیُک نتیٖجہٕ چھُے ژےٚ گۄڈٕ دُنیاہسٕے منٛز پٮ۪وان تُلُن۔ کیازِ؟ اتھ جعل سٲزی منٛز ٹایم نیران زیادٕ۔ ہاں، کٲنٛسہِ دیُت کٲنٛسہِ باپٲرِس خراب مٮ۪وٕ، بیٚیہِ ساتہٕ نیٖنس، أمِس کتہِ لگان گۄڈٕ سزا؟ أمِس پرتیٖتٕے راوان۔ کتہِ؟ تۄہہِ چھا میٲنۍ کتھ فِکرِ تران؟ تٔمِس بازرس منٛز پرتیٖتٕے راوان۔ تَلہٕ حض وٕچھوُن، یُس اصل پٲٹھۍ پنُن کاربار کرِ نا، ایز مُسلِم آسہِ، نبی سٕنٛدٮ۪ن اصوٗلن تحت کرِ پنُن کاربار، أمِس حض ییٖژاہ پرتیٖت بڑان، ییٖژاہ پرتیٖت بڑان، أچھ ٹُوِتھ چھُ وۄنۍ باپٲرِ ہُنٛد مال رٹان۔ رٹان چھا حض؟ ہے، رٹہِ نا۔ ییٚتہِ چھُ پوٗرٕ، ییٚلہِ ورلڈس منٛز وٕچھو أسۍ، اکھ جاے، اکھ مُلک اکھ چھُ، یتھ ناو چھُ انڈونیشیا۔ انڈونیشیا، اتہِ کۭتیاہ مُسلمان؟ 98% چھِ مُسلمان۔ کۭتیاہ؟ 98% چھِ مُسلمان۔ سانہِ کٔشیٖرِ منٛز چھُنہٕ 98% مُسلمان کینٛہہ۔ ہتا یہِ چھِ سٹیٹ، مگر ییٚتہِ چھُنہٕ 98% مُسلمان۔ انڈونیشیاہس منٛز چھِ 98% مُسلمان۔ ییٚلہِ تاریٖخس أسۍ مُطالعہ کرو، اتہِ کِتھ پٲٹھۍ گوٚو اسلام یوٗتاہ روشن؟ دپان دۄیو صحابیو سۭتۍ۔ اوٚت آے زٕ صحابی، مگر یِم آیہِ کاربار کرنہِ۔ کیٛاہ آیہِ؟ أسۍ چھِنا ونان شاید اسلام ہیٚکیٛاہ پھٲلٲیِتھ بس مُبلغٕے یوت؟ اسلام ہیٚکیٛاہ صرف مُبلغٕے یوت پھٲلٲیِتھ؟ نہ، نہ، نہ۔ اگر ژٕ کاربار چھُکھ نا کران، کاربار، اگر کاربار تِمن اصوٗلن تحت آسہِ نا، یِم اصوٗل ژےٚ دِتنَے اسلامن، یِم اصوٗل ژےٚ دِتنَے محمد عربین، یِمو اصوٗلو سۭتۍ گژھِ بیٛاکھ بیدار، مُتٲثر۔ تاریٖخس منٛز چھُ آمُت، مےٚ ووٚن کتہِ، توے بہٕ کرٕ شارٹ شارٹٕے کاربارس، زیادٕ وسیع کرٕ نہٕ بہٕ کینٛہہ۔ أسۍ تاریٖخس منٛز چھُ آمُت، ییٚلہِ یِم زٕ صحابی یوٚت وٲتۍ، یِم آیہِ کاربار کرنہِ۔ کاربار کیٛاہ کوٚرُکھ؟ اَمہِ ساتہٕ کیٛاہ سودا اوس یِمن؟ یِمو ترٛوو دُکان۔ کیٛاہ ترٛووُکھ؟ دُکان ییٚلہِ ترٛووُکھ، اَتہِ ٲسۍ واریاہ دُکان بیٚیہِ تہِ، اَتہِ کٮ۪ن لُکن ہٕنٛدۍ۔ مگر ییٚلہِ یِمو پنُن یہِ سودا لوگ کٕنُن، کینٛہہ دۄہ وٲتۍ، کینٛہہ دۄہ گٔے، دۄہ دۄہ چھُ گژھان، یِمن چھِ بھیٖڑ لگان یِہنٛدٮ۪ن دُکانن پٮ۪ٹھ چھِ، مگر وُنہِ چھَنہٕ کٲنٛسے پتہ یِم کیٛاہ چھِ، یِم کتہِ پٮ۪ٹھ چھِ آمٕتۍ۔ بھیٖڑ لٔج، مگر یِم چھِ کینٛژن وقتن غٲبٕے گژھان، یِم چھِ کینٛژن وقتن دُکان تھاوان بنٛد۔ وقت اکھ ووت، یِمن چھِ وۄنۍ لٲن لگان یِمن ٹایمن تہِ۔ ہتک اگر ییٚتہِ کانٛہہ دُکاندار دُکان بنٛد آسہِ، یہِ چھُ دپان کسٹمر، یہِ چھُ بنٛد، بہٕ گژھٕ۔ نہ، یِم یتھ ٹایمس غٲر حٲضِر چھِنہ دُکانس منٛز آسان، آسان چھِنہ دُکان چھُ بنٛد آسان، یِمن چھُ پنُن کسٹمر أتی روزان، یِم چھِنہٕ اورٕ یورٕ گژھان۔ منٛزٕ آو اکھ شخصا، أمۍ کوٚر جُرأت، دوٚپنس، مےٚ ؤنۍتو حض، اَسہِ حض چھُ تکلیٖف گژھان، أسۍ چھِ یژھان تۄہے نِش سودا اَنُن، مگر تُہۍ چھِو کینٛژھن وقتن گژھان تھوڑا، تُہۍ چھِو نہٕ اَسہِ نظرِ یِوان، تُہۍ کوٚت چھِو گژھان؟ وۄنۍ چھِ یِم صحابی ونان، دپان چھِکھ، أسۍ چھِ مُسلمان، أسۍ چھِ نبی سٕنٛدۍ صحابہ، أسۍ چھِ گژھان یِمن وقتن نماز پرنہِ، أسۍ چھِ تھاوان دُکان پنُن بنٛد۔ ادٕ تۄہہِ ییٚتہِ چھُنا کٕہٕنۍ دُکاندار، تُہۍ ہیٚکِو نا تِمن نِش سودا ہٮ۪تھ؟ نہ حض، یُتھ اصوٗل ییٚتہِ وُچھ، تیُتھ اصوٗل چھُنہٕ تِمن دُکاندارن نِش کینٛہہ۔ اسہِ ؤنۍ تو، یہِ اصوٗل کتہِ چھُ ووٚنمُت؟ اسہِ ؤنۍ تو، یِم اصوٗل کتہِ چھِ تۄہہِ أنۍمٕتۍ؟ یُتھ ایٖماندٲری کتہِ چھِ أنۍمٕژ؟ اگر تُہۍ اَسہِ مٮ۪وٕ چھِو دِوان، تُہۍ چھِو اَسہِ اورے وَنان، یہِ چھُو اکھ نمبر مٮ۪وٕ، یہِ چھُو زٕ نمبر مٮ۪وٕ۔ مثال حض، مثال۔ اگر ہر کُنہِ سوداہَس منٛز چھُ first grade, second grade, third grade, تُہۍ چھِو اَسہِ برونٛہہ کَنہِ تھاوان، اے کسٹمر، اگر ژےٚ نیُن چھُ، یہِ چھُے اکھ نمبر، یہِ چھُے زٕ نمبر، یہِ چھُے ترٛےٚ نمبر۔ مگر یُتھ نہٕ حض، یُتھ اصوٗلٕے کُنہِ جایہِ۔ اَسہِ ؤنۍتو حض، یہِ اصوٗل کَتہِ آو؟ فرماوان، یِم چھِ فرماوان، یہِ اصوٗل دیُت اَسہِ رسوٗلِ کریٖمن۔ یِہوٚے بنیو وجہ۔ اکہِ اَنٛدٕ روٗدۍ یِم کارٕبار تہِ کران، پنٕنۍ روزمرہ زندگی پکناوان، بیٚیہِ اَنٛدٕ روٗدۍ یِم دیٖنُک تبلیغ تہِ۔ مگر آز ژٕ تہٕ بہٕ، أسۍ نہ چھِنہٕ نیٚبرٕ ہٮ۪کان ؤنتھٕے أسۍ چھِ مُسلمان۔ کیٛازِ؟ اگر کُنہِ تہِ جایہِ کانٛہہ جعل ساز آسہِ، دَپان چھُ دوٗرِ چھُ یِوان ڈِکلیئر کرنہٕ، یہِ گژھِ آسُن مُسلمان۔ اگر کُنہِ جایہِ کٲنٛسہِ سۭتۍ کانٛہہ اَپُز کرِ، دوٗرِ چھُ وَنان بیٛاکھ، یہِ گژھِ آسُن مُسلمان۔ ٲخٕر چانہِ تہٕ میانہِ سۭتۍ آو اسلام بدنام، ہا گوٚو چانہِ تہٕ میانہِ سۭتۍ۔ اَسہِ کُس وفا کوٚر دیٖنس؟ مگر اکھ کتھ تھاو یاد، ژٕ پاو سُہ، ییٚمہِ ساتہٕ یہِ بیٚیِس دھوکہٕ دِنٕچ چھُ کوٗشِش کران، ژٕ پاو یاد، اکھ دۄہ واتہِ ژےٚ چھُے قبرِ منٛز واتُن، ژےٚ گژھی قبرِ منٛز سوال، یہِ سوال گژھی نہٕ زانٛہہ، وَن چون نبی کُس چھُ؟ نہ، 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 یہِ چھُ غلط ژےٚ آمُت وننہٕ۔ ژےٚ گژھی سوال، ما تقول فی حق هذا الرجل، وَن ییٚمِس تاجدارس مُتعلق کیٛاہ اوسُکھ؟ کیٛاہ ژےٚ کوٚرتھا یتھ دیٖنس پٔزۍ پٲٹھۍ وفا؟ یۄس شریعت ژےٚ پتھ کُن ترٛٲونَے رسول کریٖمن، اتھ تحت کٔرتھا ژےٚ زانٛہہ پنٕنۍ زندگی گُزارنٕچ کوٗشِش؟ وَن تمہِ دۄہُک جواب کیٛاہ آسہِ؟ یہ ایک سوالیہ نشان ہے۔ انشاءاللہ اگر کُنہِ ساتہٕ اوس موقعہٕ، اتھ پٮ۪ٹھ کرو مزید بیان۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ ربا از کر سانٮ۪ن گۄنہن عفو۔ ربا اَسہِ بناو صحیح معنن منٛز مسلمان۔ ربا اَسہِ بناو پنٕنۍ وفادار، اَسہِ بناو پننِس ٹٲٹھِس نبی سٕنٛدۍ وفادار۔ ربا یِم یتھ جماعتس اندر بیمار تِمن شفا۔ ربا یِم سانٮ۪ن گرن منٛز در بستر بیمار تِمن شفا۔ ربا علیل بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ ربا أسۍ چھِ منگان کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر بخت بیدار۔ ربا عیال بارن کر بخت بیدار۔ ربا یِم سٲنۍ اموات ارواح ییٚمہِ عالمہٕ درٛامٕتۍ تِمن کر مغفرت، حٲضِر امواتن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن ارواحن کر مغفرت۔ یا اللہ، از چھِ منگان ییٚلہِ أسۍ ییٚمہِ دُنیا منٛز نیرو، اَسہِ تہِ کٔرۍزِ مغفرت بشفاعت تکبیرات۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔